یہِ شراب کُہُنٛد گژھِ یہِ آسہِ نہ سون گرٕ، یہِ کٕہٕنۍ گرٕ کرِ وٲران، یہِ کرِ نہٕ سٲنۍ گرٕ وٲران. ہُپٲرۍ چھُ کوٚرمُتُے نُسخہٕ تَیار کہِ ڈِپریشنَس ہسا چھُ علاج یِہوے، کٔشیٖر چھِ آلریڈی ڈِپریسٕڈ، ییٚتہِ چھُ ڈِپریشن سورُے، لۄکُٹ تہِ چیٚیہِ تہٕ بوٚڑ تہٕ مُہیا چھُس، وۄنۍ کیاہ گژھِ اَسہِ، مۄکلیو یہِ تہِ. تُہۍ وٕچھو ییٚتہِ کیاہ چھُ گژھان دۄہ کھۄتہٕ، ییٚتہِ کِتھ کٔنۍ چھِ گیم کِتھ کٔنۍ چھِ گژھان، وَنان چھُنہٕ کٕہٕنۍ. ییٚتہِ تہِ گوٚو لیٹیسٹ اوترٕ، دوٚپُکھ نہ سا کٔژ تانۍ شراب دُکان ٲسۍ ییٚتہِ گۄڈٕ، مےٚ دوٚپُکھ یِم ہسا گٔے کَم لُکن، اَتہِ چھِ لٲن لگان ژوٚر پَہمَن، یِم کَم چھِ یِم لٲن لٲگِتھ یِم کَم چھِ، وۄنۍ ترٲیِکھ بیٚیہِ کوٚڑُکھ شیٚن، دوٚپہَکھ وۄنۍ ترٲیِو تُہۍ بیٚیہِ شےٚ کیازِ بِر گژھِ وۄنۍ کَم. کۭتِہو کوٚر احتِجاج اَتھ؟ یہِ ما چھِ، یہِ چھَنہٕ اینٹی گورمینٹ کانٛہہ چیٖزا کِہیٖنۍ. بِلاخر ییٚلہِ تۄہہِ زَہر اوٚنوٕ کانٛہہ نَتہٕ کانٛہہ چیٚیی، اوٚتانۍ اگر کانٛہہ پَتھ اوس روزان، چَنہٕ وول اوس پَتھ اوس روزان چوٗنٛکہِ ایویلیبٕل اوسُس نہٕ، وۄنۍ ییٚلہِ ایویلیبٕل چھُس وۄنۍ کیٛاہ چیٚیہِ. اَکھ اَمِکۍ اثرات چھُنہٕ، اَمِکۍ اثرات وٕچھ دُنیا، خانٛدار گوٚو شراب خار، تٔمۍ کُن زَنانہِ ہُنٛد سۄن تانۍ، گَرٕ کٕنٕنۍ بنٛد تانۍ، کیٛازِ تٔمِس اوس نَشہِ یِوان، تٔمِس اوس مُہیا پنٛنہِ جایہِ، گَرٕ ہا گٔے وٲران، بٔستی ہا گٔے وٲران. کٔشیٖرِ منٛز اوس اَکھ ماحولا اَکھ، ییٚتہِ تہِ اوس برونٛٹھ، ییٚتہِ وَنو نہٕ أسۍ ییٚتہِ اوس نہٕ، مگر پَتہٕ گوٚو سُہ بنٛدٕے، اَلنی اوس نہٕ، اَلنی اوس نہٕ کیٚنٛہہ، تہٕ جُرت تہِ اوس نہٕ کانٛہہ کَران. یہِ چھِ اَکھ بِزنِسا اَکھ، یہِ چھِ اَکھ کاربارا اَکھ، مگر جُرت تہِ اوس نہٕ کَران کانٛہہ اَتھ پٮ۪ٹھ تُلہِ ہا قدم، اَتھ تُلہِ ہا یا کینٛہہ کَرِ ہا، جُرت اوس نہٕ کٕہٕنۍ کَران. وۄنۍ چھِ ترٛاوان، وۄنۍ چھُنہٕ جُرت کَران کانٛہہ وَنہِ ہا ہے یہِ ہا چھُ تَبٲہی، ہا چھُ موٗدۍ، ہا یہِ کیٛاہ، وۄنۍ چھُنہٕ جُرتٕے کانٛہہ ترٛاوان، أسۍ چھِ گٔلمٕتی تہٕ وۄنۍ کیٛاہ گژھِ اَسہِ اَمہِ سۭتۍ. تۄہہِ منٛز آسہِ واریاہَن یاد، ییٚتہِ چھِ اَکہِ لَٹہِ شراب بِل تنٛگ گٔمٕژ پاس، اَکہِ لَٹہِ چوٗنٛکہِ نِظام ییٚلہِ اوس اَتھ منٛز چھِ یِم چیٖز چَلان. پَتہٕ چھُ اوسمُت تَمہِ ساتہٕ بوٚڑ اکھ صٲب رَقہٕ نہ غریٖقہٕ برحمت، تٔمۍ چھِ تَمہِ ساتہٕ تَتھ مُخالفت کٔرمٕژ، سٹرانٛگ مُخالفت چھِ کٔرمٕژ، کیٛازِ یہِ چھُنہٕ ٹارگیٚٹ أکِس نَفرَسٕے یوت کینٛہہ، یہِ چھِ أمۍ سٕنٛدۍ دیٖنَس تہِ ٹارگیٚٹ، یہِ چھُ أمۍ سٕنٛدِس گَرَس تہِ ٹارگیٚٹ، یہِ چھُ بٔستی ٹارگیٚٹ. أسۍ چھِنہٕ کَتھٕے کَران کیٛازِ این آی ریڈ پے، ای ڈی ریڈ پے، آ مَکو سا وَنُن، کَم سے کَم پَنُن گَرٕ تہِ بَچٲیِو، زیادٕ کھۄتہٕ زیادٕ نِنو، بیٚیہِ کیٛاہ گژھِ، اَمہِ علاوٕ گژھِ نہٕ. مگر تَمہِ مطلب ما گوٚو وۄنۍ چھِ اَسہِ پرٛٮ۪تھ کُنہِ چیٖزَس ژھۄپہٕ کَرٕنۍ، یہِ چھُ وارٕ وارٕ گژھان. ٹٮ۪سٹ چھُ آز ترٛووُکھ شراب، خوب ییٚلہِ نہٕ اَتھ مُزاحمت گٔے، شےٚ ترٲیِکھ صُبحن گژھن باہ، کیٛازِ بِلاخرا یہِ تہِ چھُ اَکھ طٔریٖقہٕ کاروبارُک، تہٕ کٕنَن وٲلۍ تہِ چھِ ییٚتہِ کی. تَمہِ پَتہٕ گژھِ بیٛاکھ کانٛہہ کیسِنووا ترٛاوان، تَمہِ پَتہٕ آسہِ بدل ڈانٕس کٕلبا وانٕس کٕلبا، تہٕ یہِ روزِ پَکان پَکان. ییٚلہِ یورٕ ژھۄپہٕ کٔرٕکھ اورٕ اورٕ تہِ ما چھُ وَنَن وول، ہُم چھِ پَکان، یِم چھِ سانی ترٛاوان بِزنِسُک بہتریٖن طٔریٖقہٕ، اَچھے دِن، تِم چھِ یِمَے. أسۍ گٔے کونٛڈو، أسۍ چھِ اوترٕ پٮ۪ٹھ پھِران پھِران، کوٚر یِم چھِ آسان جٲیِز کِنہٕ یِم چھِ حرام، آیہِ تِم سوال. مےٚ بوٗز اوترٕ حالا مےٚ پوٚر نہٕ کینٛہہ، مےٚ کوٚر أکۍ دوستَنٕے أکۍ بُزرگَنٕے أکۍ فون، تٔمۍ ووٚن مےٚ دوٚپُن ہے یُس یہِ نوٚو یہِ شرابُک یہِ گوٚو دُکان ترٛاوُن، اَتہِ سا گٔے مُزاحمت اَتہِ نہ جَمہِ، حالا مےٚ چھُنہٕ یہِ پوٚرمُت کینٛہہ، بہٕ چھُس تٔمۍ سٕنٛدۍ تھرٛوٗ نقٕل کَران، اَتہِ سا گٔے مُزاحمت، دوٚپُکھ ہے وۄنۍ ییٚتے ییٖتۍ چھِ وۄنۍ کَتھ چھِ بیٚیہِ ترٛاوٕنۍ، یہِ ہَسا چھُ مٔنٛدرَن ہُنٛد شہر، یِم کٔرِو خراب کینٛہہ. تہٕ کٔشیٖر کیٛاہ چھِ، ییٚتہِ چھُنہٕ مَذہبٕے کانٛہہ، یہِ ترٛٲیتو اَسہِ، ییٚتہِ چھُ شرعاً حرام یہِ، کَم سے کَم تھٲیِو توتہِ وۄنۍ ٹھیٖک. نہ حظ یِم نہٕ مانَن، ہو ما مانَن، مگر نہ ماننُک مطلب چھا تُہۍ کٔرِو ژھۄپہٕ؟ اِمام حُسین کیٛاہ وَنان، مہ آیا تۄہہِ چھُو نہ بوٗزمُت رسولِ خۄدا کیٛاہ چھُ فرماوُن، کہِ اگر کانٛہہ سُلطانہ جٲیرا حٲکِم بَنہِ، یُس حلالِ خۄدا آسہِ حرام کَران، پَتہٕ تُہۍ تَتھ زَمانَس منٛز ٲسِو، حِکمَتہِ عملی سان کٲم کٔرِو نہٕ کِہیٖنۍ، تُہۍ کٔرِو نہٕ واپَس رِیَکٹ کٔرِو نہٕ کِہیٖنۍ، اَو بے قولٕن اَو بے فِعلٕن، ییٚتہِ نَس تۄہہِ کَتھ کَرٕنۍ چھو کَتھٕے کٔرِو، ییٚتہِ نَس چھُنہٕ، تُہۍ ہیٚکِو نہٕ ڈَنڈٕ تُلِتھ مگر کَتھ تہِ ہیٚکِو کٔرِتھ،
کت کرو یت نس عمل ہو کر تت نس کرو عمل یل مو چھپ کرو ورائے امیک اثر پی سان سوسائٹی جنت تو جہنم بٲگراون یت کن اثر پیو شنگ اتھے کن پی امیک تہ اثر آز آئی اخ بلائے صبح پی بیا چرس مختلف قسمک ڈرگس تم چی آلریڈی تمن تہ سپلائی گسان روکن رکاون وول چھ ون کہن نعوذ باللہ زنائے محسنہ چھ گسان رکاون وول چھن کہن اد یمن محراب و ممبر تم چھ بغراون جان تم چھ ہمس ونا یہ گوئی کافر یمس ونا یہ گوئی مسلمان تم چھ اچھ سوئی شوہردار زنانن چھ رشتہ باقین سوئی زنان یمس گھر چھ تمس چھ رشتہ بیس سوئی سوئی چھ ناجائز تات پیٹھ چھن کت کرن کہین جنت جہنمس پیٹھ چھ کت کر یہ شراب کون گژھ یہ آسنا سون گھر یہ کہین گھر کر ورا یہ کہین سون گھر ورا ہپر چھ کورمت نسخہ تیار کہ ڈپریشنس تا چھ علاج یہ کشیر چھ آلریڈی ڈپریسڈ یہ چھ ڈپریشن سوری لکٹ تہ چی تو بوڑ تو مہیا چھس وہ کیا گھس مکلو یہ تھی وچو یہ کیا چھ گسان دو خود یہ کت کن چھ گیم کت کن چھ گسان ونان چھن کہین کم سے کم لکن تیرو تو فکر بیا تہ دلیل چھ کیا پتہ اگر مارن تو اسک پتہ اس مور یہ شراب کون گھس یہ آسنا سون گھر یہ کہین گھر کر ورا یہ کہین سین گھر ورا ہپر چھ کورمت نسخہ تیار کہ ڈپریشنس تا چھ علاج یہ کشیر چھ آلریڈی ڈپریسڈ یہ چھ ڈپریشن سوری لکٹ تہ چی تو بوڑ تو مہیا چھس وہ کیا گھس مکلو یہ تھی تھی وچو یہ کیا گسان دو خود یہ کت کن چھ گیم کت کن چھ گسان ونان چھن کہین یہ تہ گو لیٹسٹ اوتر دوپک نسا قسطان شراب دکان اس یت گوڑ مہ دوپک یم ہسا گئی کم لکن اتہ لان لگان ژور پہمن یم کم چھ یم لان لگت یم کم چھ وہ ترائک بیئی کڑک شین دوپک وہ ترائو تھی بیس شہ کیاز بر گھس وہ کم کتو کور احتجاج اتھ یہ ما یہ اینٹی گورمنٹ کھانا چیزا کھین بلاخر یل تہ زہر انو کھانا کھانا چی اوتان اگر کھانا پت اس روزان چن وول اس پت اس روزان چونکہ اویلیبل اسس نا ویل اویلیبل چھس وہ کیا چی اخ امک اثرات چھ امک اثرات وچ دنیا خاندار گو شراب کھار تم کن زنان ہند سون تان گھر کن بان تان کیاز تمس اس نش یوان تمس اس مہیا پنہ جائیں گھر ہا گئی وران بستی ہا گئی وران کشیر مز اس اخ ماحول یت اس بروٹ یت ونان یت اس مگر پتہ گو سہ بند النی اس النی اس نی جرت تہ اس نان یہ اخ بزنس اخ کاربار مگر جرت تہ اس نان ات پہ تلہا قدمہ تلہا یا کی کر جرت اس نہیں کر ون تراوان وہ جرت کر ون ہے یہ تبھی ہے مونج ہے یہ کیا جرت کر گلی مت تو وہ کیا گھس امس تہ مز آن یاد یہ اکہ لٹ شراب بل تنگ گم پاس اکہ لٹ چونکہ نظام یل ات مجھے چیز چلان پہ اوسمت تمہ سات بوڑھ آگ صب خدا کرنا غریق برحمت تم تمہ سات تک مخالفت کرم سٹرانگ مخالفت کیاز یہ ٹارگیٹ اکس نفرس یوت کی یہ ام سینس تہ ٹارگیٹ یہ ام سس گرس تہ ٹارگیٹ یہ بستی ٹارگیٹ اچھن کتھی کران کیاز این آئی ریڈ پے ای ڈی ریڈ پے مکوسا کم سے کم پن گھر تہ بچو زیادہ کھت زیادہ نینو بی کیا گھس ام علاوہ گھس نا مگر تمہ مطلب مگو وش پر کن چیز ثوپ کر یہ وار وار گسان ٹیسٹ آز ترو شراب خوب یل نت مزاحمت گئی شہ تر صبح گسان باہ کیاز بلاخر یہ اخ طریقہ کاروبار کنن ول تہ یت کی تمہ پتہ گھس بیا کیسینو ات راون تم پتہ آس بدل ڈانس کلبہ وانس کلبہ تو یہ روز پکان پکان یل اور چھپ کرک اور
اورٕ تہِ ما چھُ وَنن وول ہُم چھِ پَکان یِم چھِ سانہِ نِش ترٛاوان بِزنِسُک بہتریٖن طٔریٖقہٕ اچھے دِل تِم چھِ یِمے. أسۍ گٔے کونڈو أسۍ چھِ اوترٕ پٮ۪ٹھ پھِران پھِران یِم چھِ آسان جٲیِز کِنہٕ یِم چھِ حرام آیہِ تِم سوال. مےٚ بوٗز اوترٕ حالا مےٚ پوٚر نہٕ کینٛہہ مےٚ کوٚر أکۍ دوستَنٕے أکۍ بُزرگَنٕے أکۍ فون تٔمۍ ووٚن مےٚ دوٚپُن ہے یُس یہِ نوٚو یہِ شرابُک یہِ گوٚو دُکان ترٛاوُن اَتہِ سا گٔے مُزاحمت اَتہِ نا جَمہِ حالا مےٚ چھُنہٕ یہِ پوٚرمُت کینٛہہ بہٕ چھُس تٔمۍ سٕنٛدۍ تھرٛوٗ نقٕل کَران اَتہِ سا گٔے مُزاحمت دوٚپُکھ ہے وۄنۍ ییٚتے عیٖد چھِ وۄنۍ کَتھ چھِ بیٚیہِ ترٛاوٕنۍ یہِ ہَسا چھُ مٔنٛدرَن ہُنٛد شہر یِم کٔرِو خراب کینٛہہ تہٕ کٔشیٖر کیٛاہ چھِ ییٚتہِ چھُنہٕ مَذہبٕے کینٛہہ یہِ ترٛٲیتو اَسہِ ییٚتہِ چھُ شرعن حرام یہِ ہے کَم سے کَم تھٲیِو توتہِ وۄنۍ ٹھیٖک ہے نہ حظ یِم نہٕ مانَن ہو ما مانَن مگر نہ ماننُک مطلب چھا تُہۍ کٔرِو ژھۄپ. اِمام حُسین کیٛاہ وَنان ما آیا تۄہہِ چھُو نا بوٗزمُت رسولِ خۄدا کیٛاہ چھُ فرماوُن کہِ اگر کانٛہہ سُلطان آ جٲیِر آ حٲکِم بَنہِ یُس حلالِ خۄدا آسہِ حرام کَران پَتہٕ تُہۍ تَتھ زَمانَس منٛز ٲسِو حِکمَتہِ عملی سان کٲم کٔرِو نہٕ کِہیٖنۍ تُہۍ کٔرِو نہٕ واپَس رِیَکٹ کٔرِو نہٕ کِہیٖنۍ آو بے قولِن آو بے فِعلِن ییٚتِنَس تۄہہِ کَتھ کَرٕنۍ چھو کَتھٕے کٔرِو ییٚتِنَس چھُنہٕ تُہۍ ہیٚکِو نہٕ دَنڈٕ تُلِتھ مگر کَتھ تہِ ہیٚکِو کٔرِتھ کَتھ کٔرِو ییٚتِنَس عمل ہیٚکِو کٔرِتھ تَتِنَس کٔرِو عمل ییٚلہِ مےٚ ژھۄپ کوٚرُو اورٕ اَمیُک اَثر پیٚیہِ سانہِ سوسایٹی جنت تہٕ جہنم بٲگراونُک یِتھ کٔنۍ اَثر پیوٚو شٔنٛگۍ یِتھَے کٔنۍ پیٚیہِ اَمیُک تہِ اَثر آز آیہِ اَکھ بَلاے صُبحن پیٚیہِ بیٛاکھ چَرٕس مُختلِف قٕسمٕکۍ ڈرٛگٕس تِم چھی آلرٔڈی تِمَن تہِ چھِ سَپلاے گژھان روکَن رُکاوَن وول چھُنہٕ وۄنۍ کٕہٕنۍ نعوذ باللہ نعوذ باللہ زِنایہِ محسنہ چھُ گژھان رُکاوَن وول چھُنہٕ کٕہٕنۍ اَدٕ یِمَن محرابہٕ مِمبر تِم چھِ بٲگراوان جنت تِم چھِ ہُمِس وَنان یہِ گوٚو کٲفِر ییٚمِس چھِ وَنان یہِ گوٚو مُسلمان تِم چھِ أتھۍ سۭتۍ شوہردار زَنانَن چھُ رِشتہٕ باقٕیَن سۭتۍ زَنان ییٚمِس گَرِ چھِ تٔمِس چھُ رِشتہٕ بیٚیِس سۭتۍ سُہ تہِ ناجٲیِز تَتھ پٮ۪ٹھ چھَنہٕ کَتھ کَرٕنۍ کِہیٖنۍ جنتہٕ جہنمَس پٮ۪ٹھ چھِ کَتھ کَرٕنۍ یہِ شراب کُہُنٛد گژھِ یہِ آسہِ نہ سون گَرٕ یہِ کٕہٕنۍ گَرٕ کَرِ وٲران یہِ کٔرِنہٕ سٲنۍ گَرٕ وٲران ہُپٲرۍ چھُ کوٚرمُتُے نُسخہٕ تَیار کہِ ڈِپرٛٮ۪شنَس ہَسا چھُ علاج یِہوٚے کٔشیٖر چھِ آلرٔڈی ڈِپرٛٮ۪سٕڈ ییٚتہِ چھُ ڈِپرٛٮ۪شَن سٲری لۄکُٹ تہِ چیٚیہِ تہٕ بوٚڑ تہٕ مُہیا چھُس وۄنۍ کیٛاہ گژھٮ۪س مۄکلیو یہِ تہِ تُہۍ وٕچھِو ییٚتہِ کیٛاہ چھُ گژھان دۄہ کھۄتہٕ دۄہ ییٚتہِ کِتھ کٔنۍ چھِ گیم کِتھ کٔنۍ چھِ گژھان وَنان چھُنہٕ کٕہٕنۍ کَم سے کَم لُکَن تہِ تٲرِو تویتہِ فِکرِ بایا تۄہہِ دٔلیٖل چھے کیٛاہ پَتہٕ اگر مارنَس توتہِ آسٮ۪کھ پَتہ أسۍ مٲرِتھ